تو انشاءاللہ سُہ گژھِ آیندٕ۔ وٕنکیٚنَس کَرو گُزٲرِش أسۍ یِمَن کہِ یُس یِہُنٛد کلام چھُ، خاص کر سمٲجی حوالہٕ، بہت پسنٛد یِوان کرنہٕ۔ تَتھٕے منٛز چھُ اکھ کلام نوٚش۔ تو بہٕ کرٕ یِمن گُزٲرِش کہِ یِم کرن سُہ پیش سانٮ۪ن ناظریٖنن ہٕنٛدِ خٲطرٕ۔ تۄہہِ چھُو لیوٗکھمُت سُہ سٲری خۄش گٔے جان نوٚش آے، سُہ کٔرۍتو عنایت۔ سٲری خۄش گٔے جان نوٚش آے، کُس بنایہِ دال تہٕ، کُس بنایہِ دال بتہٕ، کُس بنایہِ چاے، سُہ کول کلام کٔرۍتو۔ سٲری خۄش گٔے، جان نوٚش آے۔ کُس بنایہِ دال بتہٕ، کُس بنایہِ چاے۔ شوقہٕ سۭتۍ چھِ کران آشنٲیی۔ پتہٕ مٲلۍ پوترٮ۪ن دۄن جُدٲیی۔ ہاے، ہاے، ہاے۔ نۄش دپان ہش کُن، میونُے کٔرِو پاے۔ کُس بنایہِ دال بتہٕ، کُس بنایہِ چاے۔ سٔتمہِ دۄہ چھِ ونان بہٕ روزٕ ہا بِہُن۔ پانٛژن شٮ۪ن کیُتھ کُس بنایہِ کھیوٚن؟ ہاے، ہاے، ہاے۔ سٔتمہِ دۄہ چھِ ونان، بہٕ روزٕ مےٚ بِہُن۔ پانٛژن شٮ۪ن کیُتھ کُس بنایہِ کھیوٚن؟ مےٚ گژھِ آسٕنۍ اَنٛد کُن جاے۔ کُس بنایہِ دال بتہٕ، کُس بنایہِ چاے؟ نۄش لٔج ہشہِ چم چم کران۔ گامٕکۍ ہوٗنۍ لٔگۍ توبہٕ پران۔ سٲنۍ ٲس تھٔز ذات، یہِ کتہِ واے؟ ہاے، ہاے۔ کُس بنایہِ دال بتہٕ، کُس بنایہِ چاے؟ قٲدرس تہِ پزِ وۄنۍ۔ قٲدرس تہِ پزِ ہے وۄنۍ صبری کرُن۔ لُکہٕ ہُنٛد دود ہٮ۪تھ کتھ چھُس مرُن؟ ہاے، ہاے، ہاے۔ لُکھ یا پنٕنۍ کتھ سار درٛاے۔ ہاے، ہاے، ہاے۔ کُس بنایہِ دال بتہٕ، کُس بنایہِ چاے؟ سٲری خۄش گٔے، جوان نۄشہِ آے۔ کُس بنایہِ دال بتہٕ، کُس بنایہِ چاے؟ واہ، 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 واہ۔ یہِ چھُ پننہِ یادداشت کہِ سہارٕ یِم ونان، یہِ چھُ کمال۔ اَسہِ چھُ از گژھان مٔشِتھ سورُے، اَسہِ چھِنہٕ یِہٕنٛز نصف عمر تہِ نہٕ، تَمہِ نِش تہِ کم، لیکن اَسہِ چھَنہٕ یادداشت یِژھ۔ یہِ چھُ اللہ تعالیٰ سُنٛد دیُن۔ تُہٕنٛدۍ چھِ مشہوٗر کینٛہہ غزل گۄڈٕنِکۍ تہِ، واریاہ رٕتۍ۔ پوش چمنن زانٛہہ وۄنۍ دِزِ ہے، زانٛہہ یِزِ ہے باغس کُن۔ یہِ تہِ اوس تُہُنٛد مشہوٗر غزل، یہِ ٲسۍ أسۍ بچپنس منٛز بوزان۔ اگر یِمو منٛز کینٛہہ شعر آسن یاد، تِم کٔرۍتو ذرا عنایت۔ پوش چمنن زانٛہہ وۄنۍ دِزِ ہے، پانہٕ وۄنۍ دِزِ ہے۔ کیٛاہ ووٚن؟ پوش چمنن پانہٕ وۄنۍ دِزِ ہے، زانٛہہ یِزِ ہے باغس کُن۔ زانٛہہ یِزِ ہے، زانٛہہ رُشُن دِزِ ہے۔ زانٛہہ یِزِ ہے باغس کُن۔ نٲلۍ گٔمٕژ چھم لاچٲری۔ ہٮ۪تھ دِلس چھُس یِہے بٮ۪مٲری۔ ہاے ہاے۔ دوٗرِ روٗزتھٕے نظرا دِزِ ہے۔ زانٛہہ یِزِ ہے باغس کُن۔ دوٗرِ روٗزتھٕے نظرا دِزِ ہے۔ زانٛہہ یِزِ ہے باغس کُن۔ کمال، کمال، کمال۔ چلو، غنیمت یہِ۔ اکھ اوس بیٚیہِ تُہُنٛد سُہ، کیٛاہ وَنان، منٛگنَس چھُم سٮ۪ٹھاہ خۄش، دِنَس چھُم تیار آسان۔ بہٕ وَنہٕ ہا سنا کوٚت گوٚو؟ سُہ ہر جایہِ چھُم آسان۔ دِلن منٛز چھِ جاے تٔمِس۔ سُہ دِلدار چھُم آسان۔ واہ، واہ، واہ۔ دِنس۔ زٔمیٖن۔ زٔمیٖنس، آسمانس، بادشاہ کُل جہانس۔ منٛگنس چھُم سٮ۪ٹھاہ خۄش، دِنس تیار آسان۔ دِنس چھُم تیار آسان۔ کران تِمنٕے عبادت، کران تِمنٕے حمایت، کران یِم چھِس عبادت۔ وُچھان چھُکھ نوٗرٕ چشمو، وُچھان چھُکھ نوٗرٕ چشمو، یِمٕے بیدار آسان۔ دی کیٛاہ جواب قٲدِر؟ وقتس گوٚو نہٕ حٲضِر۔ حٲضِر۔ تِمن منٛز میلہِ سا جاے، یِم گُناہ گار آسان۔ اکھ چھُ سُہ کیٛاہ تام، ژٕ وٕچھ قٲدرس ییٚلہِ ناد دِنس، لفظس لفظس حساب ہٮ۪نس۔ یہِ کتھ منٛز اوس؟ اکھ چھُ بہٕ اورٕ اوٚن تھس بٔنِتھ سوٲلی۔ اَوے۔ سُے اوس غٲلباً۔ بہٕ اورٕ اوٚن تھس بٔنِتھ سوٲلی۔ یہِ اَتھٕ تہِ خٲلی، ہُہ اَتھٕ تہِ خٲلی، یی اوس۔ بہٕ اورٕ اوٚن تھس بٔنِتھ سوٲلی۔ اوہو۔ یہِ اَتھٕ تہِ خٲلی، ہُہ اَتھٕ تہِ خٲلی۔ ذرا خوشی چھم ژٕ لامثٲلی۔ یہِ اَتھٕ تہِ خٲلی، ہُہ اَتھٕ تہِ خٲلی۔ یِنُک تہٕ گژھنُک یہِ وعدٕ کٔمۍ کوٚر؟ وسان مزارس وُچھُم ژھوٚرُے موٚر۔ اوہو۔ یہِ وعدٕ کوٚرمُت ذوالجلٲلی۔ یہِ اَتھٕ تہِ خٲلی، اوہو۔ ہُہ اَتھٕ تہِ خٲلی۔ یہِ اورٕ اوٚن تہٕ کیٛاہ وَن تہٕ۔ بہٕ اورٕ اوٚن تھس سُہ وٕچھنہٕ باپتھ۔ ژٕ اورٕ اوٚن تھس وٕچھنہٕ باپتھ۔ بہٕ اورٕ اوٚن۔ سُہ نیوٗتھ ژےٚ واپس۔ مےٚ روٗد وٕچھنَے۔ مےٚ گٔے۔ مےٚ گٔے ؤدۍ ؤدۍ أچھ کزٲلی۔ یہِ اَتھٕ تہِ خٲلی، ہُہ اَتھٕ تہِ خٲلی۔ مےٚ دادِ تٔمۍ سٕنٛدِ خوٗن ہورُم۔ مےٚ دادِ تٔمۍ سٕنٛدِ خوٗن ہورُم۔ وطن دِتِم وۄنۍ جنگلن تہِ ژھورُم۔ اوس کیٛاہ لیوٗکھمُت چھُس۔ کُنی ژھورُم نہ کیٛاہ؟ کُنی وطن دِتِم وۄنۍ جنگلن تہِ ژھورُم۔ اَتھٕے منٛز چھُ بیٚیہِ میانہِ خیال سُہ ژٕ وٕچھ قٲدرس ییٚلہِ ناد دِنس۔ نہ، یتھ اوس نہٕ لفظ۔ سُہ ووٚن مےٚ ہۄتھ پٔتمِس لفظ۔ ٹھیٖک، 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 معنی چھُس مِلان۔ ژٕ وٕچھ قٲدرس ییٚلہِ نہ ناد دِنس۔ ژٕ وٕچھ قٲدرس ییٚلہِ ناد دِنس۔ لفظس لفظس حساب ہٮ۪نس۔ مےٚ کُس ثواب چھُم؟ بہٕ کرٕ سُہ حٲلی۔ یہِ اَتھٕ تہِ خٲلی، ہُہ اَتھٕ تہِ خٲلی۔ سرمایہِ اوسُم واریاہ چھُ پٮ۪وان مےٚ مٔنٛزۍ مٔنٛزۍ یاد، وۄنۍ گوٚمُت چھُ مٔشِتھ تہِ تُہُنٛد۔ یہِ تَتھ جایہِ، چھُس یِوان پرٛانہِ جایہِ، سُہ کیٛاہ تام سرمایہِ اوسُم لوگُم۔ سرمایہِ اوسُم، سُہ کیٛاہ لوگُم اوس؟ جایہِ۔ سرمایہِ اوسُم لوگُم جایہِ۔ وۄنۍ چھُم نہٕ چاے نوٗنہٕ سُم۔ اوہو، اوہو۔ سرمایہِ اوسُم لوگُم جایہِ۔ وۄنۍ چھُم نہٕ چاے نوٗنہٕ سُم۔ اکھ أکِس کیٛاہ تام اوس۔ اکھ أکِس وٕچھِتھ ٲسۍ کمرٕ سجاوان۔ اکھ أکِس وٕچھِتھ کمرٕ سجاوان۔ پتھ کُن چھُنہٕ کانٛہہ دھیان تھاوان۔ سورُے ما گژھان چھُ ضایع۔ مےٚ چھُے نہٕ چایہِ نوٗنہٕ سُم۔ پتو ما سورُے گژھان چھُ ضایع۔ آہا۔ ٹایلو سۭتۍ کیٛاہ تام۔ ٹایلو سۭتۍ چھِ کمرٕ سجاوان۔ ٹایلو سۭتۍ چھِ کمرٕ سجاوان۔ اکھ أکِس تھپھ کٔرِتھ پکناوان۔ ٹایلو سۭتۍ چھِ آز کمرٕ سجاوان۔ اکھ أکِس تھپھ کٔرِتھ پکناوان۔ کھورے ڈوٚل۔ کھور اگر ڈلہِ، یتھ دۄس چھا یا ہۄتھ دۄس چھا۔ وۄنۍ چھِ، مےٚ چھُے نہٕ چایہِ نوٗنہٕ سُم۔ ہۄتھ دۄس چھا یا یتھ دۄس چھا یہِ، مےٚ چھُے نہٕ چایہِ نوٗنہٕ سُم۔ ترٛٮ۪ن ترٛٮ۪ن چھتن چھِ یہِ پٲٹھۍ بناوان۔ ٹایلو سۭتۍ چھِ سجاوان۔ تہٕ ترٛٮ۪ن ترٛٮ۪ن چھتن چھِ پٲٹھۍ بناوان۔ شیٖشو سۭتۍ چھِ سجاوان۔ زنٛگہٕ نرِ پھُٹن کُس سۄمبرایہِ؟ زنٛگہٕ نرِ پھُٹن وۄنۍ کُس سۄمبرایہِ؟ مےٚ چھُے نہٕ چایہِ نوٗنہٕ سُم۔ قٲدِر چھُ تَتھ پرٛانہِ جایہِ ٲسِو کیٛاہ تام وَنان۔ قٲدِر چھُ بسان پرٛانہِ جایہِ۔ ٹایلن پٮ۪ٹھ چھَس نہٕ نِندرٕے یِوان۔ قٲدِر چھُ تَتھ پرٛانہِ جایہِ بیٚہوان۔ ٹایلن پٮ۪ٹھ چھَس نہٕ نِندرٕے یِوان۔ آرام چھُم یِوان پرٛانہِ جایہِ۔ ہاے، ہاے، ہاے۔ مےٚ چھُے نہٕ چاے نوٗنہٕ زانٛہہ۔ جزاک اللہ، جزاک اللہ۔ چلو تبرکن یٲژہن۔ تِژھ دٔلیٖل چھَنہٕ کینٛہہ کہِ چاے نوٗنہٕ چھُ، یہِ چھُ استعارہ اکھ۔ مثلاً یہِ سۄن چھُ آسان، یوٗتاہ جمع کرو مال دولت ہُہ تہِ، تہٕ تَمیُک استعارٕ۔ باقٕے چھُ اللہ تعالیٰ ہن یِم آسوٗدٕ حال کٔرمٕتۍ تہٕ سٮ۪ٹھاہ آرامس منٛز، اور یِمن چھُ پنُن یُس، مطلب، یُس زندگی گُزران نہایت رٕتۍ پٲٹھۍ، تِژھ کتھ چھنہٕ کینٛہہ، لیکن یہِ چھُ سماجُک اکھ تذکرہ آسان، یُس یِمو اتھ منٛز چھُ کوٚرمُت، یُس أسۍ وٕچھان چھِ کہِ أسۍ چھِ سرمایہ کٲری کران، پتہٕ چھُ سورُے أتی روزان۔ تہٕ یی اکھ احساس چھُ۔ یِہٕنٛز شٲعری چھِ سۄنۍ، بے شک یہِ چھُ وٕنکیٚنَس یِہِنٛدِ یادداشتَس پٮ۪ٹھ تہِ کینٛہہ کینٛہہ لفظ آسن چھُٹان، تہٕ سُہ چھُنہٕ کانٛہہ کمزوٗری یا خٲمی کینٛہہ، بلکہِ کمال چھُ یہِ کہِ وٕنکیٚنَس تہِ چھُ یِمَن یادداشت ییٖژاہ تیز۔ تہٕ اللہ تعالیٰ تھٲینَکھ سلامت۔ تہٕ یہِ اوس یِہُنٛد کلام تبرکن۔ خیر، اَتھِ سۭتۍ رُخصت۔ أسۍ کرو عنقریب کوٗشِش یِمن سۭتۍ اکھ لایِو سیشن کرنس تہِ۔ توٚتام روٗزِو تُہۍ انتظار۔